من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بہٕ چھُس ٹیٖچر خورشید احمد بٹ، ہاے سکول ناگام زون۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اَسہِ چھُ آز پرُن کٲشُر گۄڈٕنیُک، اولُک کٲشُر۔ صفہٕ نمبر چھُ اَسہِ 5، یَتھ پٮ۪ٹھ اَسہِ 23 چھُ۔ مولہِ اچھر یُس چھُ، تَمیُک اکھ لفظ چھُ اَسہِ تے۔ تہٕ أسۍ وٕچھو تے سۭتۍ کُس کُس لفظ چھُ سانہِ کِتابہِ منٛز، تہٕ یِمن چیٖزن کُس کُس چیٖز چھُ، کَتھ کَتھ چیٖزس کیٛاہ ناو چھُ۔ راتھ پَرِ اَسہِ فٲ، اَمہِ سۭتۍ آیہِ پھۄکہٕ بال، فرٛس، پھٕلے تہٕ پھَم، یِم ٲسۍ اَسہِ پٔرمٕتۍ۔ آز چھُ اَسہِ پَرُن تے سۭتۍ۔ یہِ تے چھُ یہِ کہِ منٛزٕ باگ، اَتھ چھِ أنٛدۍ أنٛدۍ کٔڑِتھ یِم لَنجہِ شاخ اَمِکۍ، یِمَن چھُ ناو آمُت تھاونہٕ۔ تے سۭتۍ چھِ گۄڈٕنیتھٕے ترٛٲمۍ۔ گَرَس منٛز چھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ ترٛٲمۍ۔ اَتھ منٛز چھِ أسۍ بَتہٕ کھٮ۪وان اِکٹھے، سُنت چھُ۔ تہٕ اَتھ چھِ وَنان ترٛٲمۍ۔ پَتہٕ چھِ تٲو۔ تٲو گٔے یَتھ پٮ۪ٹھ أسۍ ژوٚٹ چھِ کَران۔ پرٛٮ۪تھ کُنہِ گَرَس منٛز چھِ وٕچھان چھُ۔ بیٛاکھ چھُ تٲویٖز۔ تاویٖز، یُس أسۍ ہر کُنہِ شُرِس چھِ لاگان، نِوان چھِ کٲنٛسہِ پیٖرَس نِش، معموٗلی گوٚو کہِ أنِو سا تٲویٖز، لٲگِو سا، أمِس ہسا گٔے نظر یِتھ پٲٹھۍ، تَتھ چھِ وَنان أسۍ تٲویٖز۔ ترٛکر، ترٛکر چھِ پرٛٮ۪تھ کُنہِ جایہِ حِساب برابر کرنہٕ خٲطرٕ آسان حٲضِر۔ یہِ وٕچھِو پرٛٮ۪تھ کُنہِ دُکانَس پٮ۪ٹھ چھِ۔ دُکاندارَس چھِنہٕ اَمہِ ورٲے چلٲنی کینٛہہ، نہ چلہِ، کیٛازِ یِہوٚے ییٖژ چھِ سُہ چیٖز یُس حِساب برابر چھِ تھاوان، یُس برابر چھِ تھاوان، یُس اِنصاف چھُ کران برابر۔ تہٕ کوٚر أسۍ پَرو بیٚیہِ، تے گوٚو ترٛٲمۍ، تے سۭتۍ گٔے تٲو، تے سۭتۍ گوٚو تٲویٖز، تے سۭتۍ گٔے ترٛکر۔ تہٕ أسۍ وٕچھو یہِ کُس کُس لفظ یی ییٚتٮ۪تھ، یہِ وٕچھِو تُہۍ۔ یہِ چھُ ییٚتٮ۪تھ تے۔ گۄڈٕنیُک لفظ بَنیو اَمہِ سۭتۍ ترٛامۍ، دوٚیِم بَنیو تٲو، ترٛیٚیِم بَنیو تٲویٖز، ژوٗرِم بَنیو ترٛکر۔ وۄنۍ وٕچھو أسۍ حرف کُس کُس چھُ یہِ ترٛٲمۍ بَناونَس منٛز مدد کران، یہِ تٲو بَناونَس منٛز کُس کُس حرف چھُ مدد کران، تٲویٖز بَناونَس منٛز کُس کُس حرف چھُ مدد کران تہٕ ترٛکر بَناونَس منٛز۔ گۄڈٕ وٕچھو أسۍ ترٛٲمۍ، گۄڈٕنیُک لفظ تے، رے، الف تہٕ میٖم۔ الفَس پٮ۪ٹھ چھِ یہِ نِشٲنی ٲ۔ ترٛٲمۍ، ترٛٲمۍ، ترٛٲمۍ۔ دوٚیِم چھِ تے، الف، واو۔ الفَس پٮ۪ٹھ چھِ بیٚیہِ تٲو، تٲو۔ تے، عٲن، واو، یے، زے۔ تٲویٖز، تٲویٖز۔ ییٚتہِ چھُ زیس تَل ہمزٕ تہِ۔ تٲویٖز، تٲویٖز، تٲویٖز۔ تے، رے، کیف، رے، ترٛکر۔ ترے، رے، ترٛک، کیف، رے، ہمزٕ، کٔر، ترٛکر۔ ہمزٕ چھُ ییٚتہِ تہِ، کٔر، ترٛکر۔ یعنی یِتھ پٲٹھۍ چھِ أسۍ ہٮ۪کان بَنٲیِتھ یہِ۔ بیٚیہِ وٕچھِو تُہۍ، یہِ گٔے ترٛٲمۍ، یہِ گوٚو تٲو، یہِ گٔے تٲویٖز، یہِ گوٚو ترٛکر۔ تے، رے، الف، میٖم، ترٛٲمۍ۔ تے، الف، واو، تٲو۔ تے، عٲن، واو، یے، زے، تٲویٖز۔ ترے، رے، کیف، رے، ترٛکر۔ پیارے بچو، یِم چھِ یِم لفظ، یِم لیکھِو تُہۍ یِتھٕے پٲٹھۍ، یِتھ پٲٹھۍ یہِ مےٚ چھُ لیوٗکھمُت تے، یہِ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، بیٚیہِ کٔرِو تُہۍ یِم یاد، تہٕ پتہٕ کٔرِو کوٗشِش لیکھنٕچ تہِ۔ پتہٕ کٔرِو کوٗشِش لیکھنٕچ، اکھ زٕ صفہٕ لیکھِو اَمِچ، أتی چھُ یاد گژھان، بیٚیہِ چھُ ہیٚچھان کَتھ کِتھ پٲٹھۍ چھُ، کُس لفظ چھُ یِوان، تہٕ ہیٚچھان چھِ لفظ لیکھُن تہِ۔ کوٚرو حروٗف جڑٲیِتھ، یِم حرف چھِ رلاوٕنۍ، اَتہِ بَنہِ ترٛٲمۍ، یِم چھِ رلاوٕنۍ بَنیٛاے تٲو، یِم چھِ رلاوٕنۍ بَنیٛاے تٲویٖز، یِم رلاوو بَنیٛاے ترٛکر۔ یِم چھِ یَتَتھ الگ الگ، یَتَتھ چھِ یِم رلٲوِتھ۔ یَتھ چھِ یِم رلٲوِتھ تہٕ مےٚ لیکھے یِم الگ الگ تاکہِ تۄہہِ یِیو سمجھ کیٛاہ کیٛاہ حرف چھُ۔ یِہٕنٛز شکلہٕ، یہِ چھِ تیز شکل، مگر یہِ چھِ أمِس لۄکٕٹ شکل، یہِ چھِ ریش لۄکٕٹ شکل، یہِ چھِ الف تہٕ میٖم، أتی رلیٛاے یہِ بَنیٛاے ترٛٲمۍ۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ پننہِ کِتابہِ پٮ۪ٹھ۔ تے سۭتۍ ترٛٲمۍ، تٲو، تٲویٖز تہٕ ترٛکر۔ پیارے بچو، یِم لفظ ژۄنوَے کٔرِو تُہۍ یاد تہٕ ژۄنوَے لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ بیٚیہِ اَکہِ پھِرِ پَرٕ بہٕ۔ تے، ترٛٲمۍ، تٲو، تٲویٖز، ترٛکر۔ ترٛٲمۍ، تٲو، تٲویٖز، ترٛکر۔ ترٛامہِ منٛز چھِ أسۍ بَتہٕ کھٮ۪وان۔ تٲو چھُ پَتہٕ یَتھ سۭتۍ ژۄچہِ کَران، تٲویٖز چھِ لاگان أسۍ نٲلۍ یا لاگان نَرِ یا چٮ۪وان ترٛیشہِ منٛز ترٛٲوِتھ۔ تہٕ ترٛکر چھِ أسۍ دُکانَن پٮ۪ٹھ آسان، حِساب تھاوان برابر، گنٛڈٕ کِلوٗ، ییٚمہِ اَنٛدٕ گژھِ کِلوٗ، ییٚمہِ اَنٛدٕ تہِ کھسان کِلوٗ۔ یہِ چھُ سُہ چیٖز یُس برابر چھُ دِوان چیٖز کٔرِتھ۔ یِتھَے پٲٹھۍ ترٛٲمۍ، تٲو، تٲویٖز، ترٛکر۔ ترٛٲمۍ، تٲو، تٲویٖز تہٕ ترٛکر۔ یِم چھِ ژور لفظ یِم تُہۍ آز یاد کٔرِو پیارے بچو۔ مےٚ چھِ اُمید تُہۍ کٔرِو یِم ژۄنوَے لفظ یاد، بیٚیہِ لیکھِو پننہِ کاپی پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔